سنگ لیچ پورا سکول مانس کڑے دبا چبے گھر چکر باکن شورن ایک انفیکشن بہانہ چھ گومت آبوک اس اس اسن کین اچھ از ا غریب کالنی اچھ از ا غریب کالنی اچھ کس تول مت اچھ کس لگے می ڈاکٹر جنس من اچھ نس کا حق تری اچھن خاطر اس کیا جس کرو یہ جزن ہنس بہ اس کیا جس کرم یہ جزن ہنس بہ بس گرا ونان گھو اکس صبس گرا ونان گھو بیس صبس گرا گھو اکس دفتر گرا گھو بیس دفتر مگر سون حس بوز نکن بوز نس غریب فریاد زن بوز نئی سون غریب کم فریاد بوزان مگر امہ موجوب سون فریاد بوزان غریب کالنی مسکین کالنی مزور کالنی اگر سنس خاندار سان باین ماجن باین پھٹراون کامہ دہ یا دفتر تین چھک یون مگر اگر حس تم یور و من کرو اہت یہ بچ اہ سان خطر کھجالت یہ سان خطر شرم اہم لچی لچی انرجی کور کچھ دفتر من یہ سان خطر شرم تھی سن بھائی تھی سن ماج بین تل حس تھی وچو اگر تہو گھان گھر من پرابلم تھی کران تہ کتا پرابلم گھر بہت ونان خدا حاضر نظر خدا حاضر نظر بہت ڈائپر اتنی تریش چوان اہس روز تما مے یہ نا پگہ سانو گھر مزہ پگہ یہ چلان کہین نظارہ درنمل کہین اکھا نظان یہ چلان کیا یہ چلان امن چھ مکر پانی امن چھ مکر آب اتہ نیتن لیچ پورا سکول مز کڑے دبا چبے گھر چکر باقین شرن ایک انفیکشن بہانہ گومت آبک اس اسن کہین اچھ از ا غریب کالنی اچھ از ا غریب کالنی اچھ کس تول مت اچھ کس لگے می ڈاکٹر جنس من اچھ نس کا حق تری اچھن خاطر اس کیا جس کرو یہ جزن ہنس بہ اس کیا جس کرم یہ جزن ہنس بہ اس گئی دفتر مز تہ فیل اس گئی یہ مے حس کور رات جہانگیر صبس فون جہانگیر صبن حس تھو سوچ آف یل جہانگیر صبن فون تل پہ دن اور مے ژے کس پہاڑ پی پہ گئی اہ دہ لیٹ بہت ونان اکی کت امس جہانگیر صبس دپس یل گچے موٹرس تار دزان رت بادن زنان بہان مالنس من رت بادن من بہان یہ اگر حس گھر من موٹرن سوچ تر امس سو ڈسک ڈلان اچھ نس کا حق ترج دن بہت تام نابہ تھل آسس من صبس کرو فون سوچ آف اس ونان و اخ چیز بہت چیز ونان بہت پنس ربس کران زار پار پنس ربس کران زار پار بہت ونان اس راہی خدا ترے راہ خدا دیت اس تریش راہ خدا دیت اس تریش اس سات کر تو انصاف یمس ونکنس دود یہ گئی بیڈس پہ یہ مے بیڈ پہ تلت مے ووس اس سات وس اچھن تریش کہین اچھ غریب اچھ غریب سان کالی چھ غریب اچھ مزور اس سات چھ انصاف گسان کہین اچھن اس کا تریش اس جنگلو مز تریش اس بارڈرو مز بارڈرو پہ اچھن اس تریش یمن کورین ہند انصاف تو چھک نس گئی ماج وین وول ژٕ چھُکھ نہ حظ ماجہِ ہُنٛد وول جواب گوٚو بہن پتہٕ آب گاڑِ وولس دِ پتہٕ چھُس دِنۍ سِگریٹ دِنۍ اَسہِ چھِ نہ حظ کیٚنٛہہ اَتھ چھِ حظ یِم گورمینٹُک تنخواہ کھٮ۪وان تہٕ بہٕ چھُ حظ یہِ کران ہمارے ساتھ ہمارے ساتھ ہمارے ساتھ